خۄدایو۔ او لگے۔ تو ژٕ کیٛاہ کران؟ تو بہٕ ہاو تۭر وایان۔ ہتو تو، یہِ ہاو چھے منٛدچھ، یہِ ہاو چھے منٛدچھ تو تاپھ۔ کیٛاہ گوٚو تو کوٚر نہٕ یہِ زال بہٕ بیٚتھ ہاو کمل پٮ۪ٹھ۔ تو یہِ کتہِ چھِ کمل نوٚو چھِ أنٛدرٕ چھِ ٹاٹھ پاٹھ أنۍمٕتۍ کٔڑِتھ خۄدا۔ تو تۭر۔ اگر اورٕ ژاو کانٛہہ دَپہِ ہاو، ہتو دَپہِ یہِ چھِ لاش پتھر۔ ہتو ٹوٹھ نو اَسے دَپٕنۍ وٲلۍ آیہِ تِمن ہے دِم پھکھ کھیومُت۔ ہتو بیٚیہِ مِسرانٕے زانہِ کران زانٛہہ۔ تۭر چھَنو۔ ہتو ترٛٹھ پیٚیو تۭرِ ترٛٹھ، یِمو ٲسۍ خانٛدرس آمٕتۍ دَپنہِ، خانٛدرس ییٖزیو، عقیٖل چھےٚ وۄنۍ پھکھ وٕچھِتھ تِمو ژٔلۍ اَڑوَتھی۔ نو پٔتمہِ گیٹہٕ کِنۍ یِیِن زَن۔ پٔتمہِ گیٹہٕ کِنۍ وۄتھ تھوٚد وۄتھ، ہے منہٕ صاحب چھُ گژھان ییٚتہِ نٕے بِہِتھ۔ پھکھ۔ چلو آز کَرٕ بہٕ جُرتھٕے، ژٕ کَر کٲم۔ صابن چٲٹۍ۔ اچھا۔ تولیا۔ اَسہِ لگیو ؤنِتھ۔ تُرُن آب۔ تِم تھاو ژٕ کھٔٹِتھ، بہٕ آس اوٗرۍ۔ وۄتھ تھوٚد کر سرٛان، دَپان تِم تھاو کھٔٹِتھ۔ مےٚ ہاو دوٚپ دَپٮ۪کھ تاو نہٕ۔ وۄتھ وۄنۍ خۄدا ژانُن گرٕ یَرو۔ چلو پَکھ اَندر حظ۔ وۄتھ وۄتھ کر سرٛان، وۄتھ پَکھ۔ سرٛان نو کَرَے نہٕ بہٕ، مےٚ مٲرۍ تو، مگر سرٛان کَرَے۔ وۄتھ تھوٚد۔ کیٛاہ گوٚو وۄنۍ؟ وۄتھ تھوٚد، مولک بہٕ وۄتھَے نہٕ۔ ژٕ کر کٲم۔ ژٕ کر سرٛان گۄڈٕ اکھ، بس باقٕے۔ مےٚ چھا پان مارُن سرٛانہٕ سۭتۍ؟ ژےٚ کیٛاہ گوٚو وۄنۍ؟ ٲخٕر کار اورٕ چھُ اکھ بیٛاکھ یِوان، مےٚ کتھ چھُکھ منٛدچھاوان یِمن یارن دوستن سۭتۍ؟ اکھ بیٛاکھ، تَمہِ سۭتۍ کیٛاہ گوٚو؟ بہٕ مارو پان چانہِ سۭتۍ۔ سُے اکھ یار چھُ یِوان، سُہ چھُ دَپان تۄہہِ کیٛاہ چھُ آسان پھکھ؟ اگر ژٕ نِوٕز آسہٕ وٕچھان، ژٕ وَنہِ ہَکھ نہٕ یُتھ بد کلامٕے۔ کیٛاہ نِوٕز؟ بہٕ کیٛاہ نِوٕز وٕچھٕ؟ راتھ وُچھ جو بایڈن، مےٚ آو سُے۔ ہتو۔ ٹرمپس، تٔمِس گٔے زنٛگہٕ بِہِتھ۔ کَمیُک سۭتۍ؟ ییٚلہِ بہٕ زاوُس، مےٚ نا مون تَمہِ دۄہ ڈاکٹرو سرٛان کَرُن، ییٚلہِ مےٚ نان ژٔٹٕکھ۔ تِمو نا مون سرٛانٕے کَرُن، دوٚپُکھ، یہِ کِس گۄلابَس کَرو سرٛان، تِمو دِژ مےٚ پَتہٕ گُلوزو سۭتۍ تٕژھ۔ ہتو کر ژھۄپہٕ تٕژھ، دِژے تٕژھ، دِژیو مَلکَن ووتَن ژٕکھ۔ سرٛان نا کَرَے بہٕ، مےٚ اوس مِمی نِوان، ییٚلہِ مےٚ زَرٕ کاسَکھ، پَتہٕ ٲس مےٚ نِوان قٲدر خان کُن، تُہٕنٛز گاو ٲس مےٚ پھیشَن، البتہ سرٛان کوٚرُم نہٕ، پَران پَران نا پھٕٹراوَے بہٕ، یہِ چھُ مےٚ دیُتمُت مٲلۍ ماجہِ۔ اکھ سِر اکھ یہِ پالہٕ بہٕ۔ ہتا یہِ کٕسٕر سِر چھِ؟ مَلو چھُے تو نظر دِ۔ ییٚتہِ چھُ 2 فُٹ دوٗرِ یِوان پھکھ۔ 2 فُٹ کیٛاہ، یوٚتام یہِ 40 فُٹ دوٗرِ یی، توٚتام تھاوٕ بہٕ یِتھَے پٲٹھۍ۔ تو ٹوٹھ گرٛام کوٚرُتھ بدنام، یَپٲرۍ پَکٮ۪کھ نا تَپٲرۍ دَپان ہوٗنۍ چھِ موٗدمٕتۍ، یَپٲرۍ پَکٮ۪کھ تَپٲرۍ دَپان موٚکُر چھُ۔ ہتا مےٚ باسان یہِ چھُ چانہِ ماجہِ گوٚمُت کُس نوٚو، کُس نظرِ، سۄ چھے ژےٚ سوزان مےٚ مارنٲیِو بس، تُہۍ کیٛاہ بُڑٲیِو میٛانہِ یَتھ پراپرٹی۔ ہتا مارٮ۪م کتیو نظر تہِ، ییٚلہِ نہٕ بہٕ موٗدُس، ژٕ کتیو مارکھ؟ وۄتھ مہربٲنی کر تو توتہِ چھل کلہٕ، خۄدا ژانُن گرٕ۔ او ما چھل کلہٕ مگر۔ اَے لگہٕ یو وۄنۍ۔ میٛانہِ خۄدایا۔ وۄتھ تھوٚد، اَے لگہٕ یو وۄنۍ۔ وۄتھ ژٕ مےٚ منٛزٕ زٕ رکھَتھ۔ او بہٕ ہاو ییٚکیٛاہ، بہٕ ہاو پرواے، ژٕ پکھ، ژٕ پکھ۔ بہٕ چھُس دَپان فِلمَن منٛز کِتھ کٔنۍ چھِ آسان تِم سِومِنٛگ پوٗلَن منٛز وَٹہٕ دِوان۔ چھے، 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 چھے۔ اَسہِ پیوٚو بوٚڑ دود بُتھو۔ مےٚ ییٚلہِ وۄنۍ پَیی یَتھ مول ژون موتَس کَم سے کَم تھٲیزیو وُشُن آب۔ ہَتو توتہِ گیٖزَر تہِ ہا پھوٚٹ، آب وٕشناوان وٕشناوان، اَمہِ اَپور کیٛاہ ہو کَرٕ؟ اَتھ یہِ نیرِ تو، تو، تو۔ تُل لَگَے، تُل کَنَن وَنَن دِس پھَش، ٹھیٖک چھا؟ تو یہِ چھُس تُجُن، یَکھ ہیوٗ یَکھ۔ ہَتو دوٚپمَے یِمَن کَنَن دِس پھَش۔ کَنَن کیٛاہ آو تہِ دِوان؟ ہَتو اگر خانو روٚٹُکھ نا گٮ۪وَس 2-2 کِلوٗ نیرِ چانیو یِمو کَنو منٛز۔ ژھۄپہٕ کَر، ژھۄپہٕ، بہٕ ترٛاوٕ تَپسٕے یوت آب۔ ہَتو پوٗرٕ ہا چھَس یہِ کَلہٕ۔ پوٗرٕ چھوٚل پوٗرٕ، ییٚمہِ کھۄتہٕ کیٛاہ چھَل وۄنۍ؟ تۭر، تۭر۔ باسو، باسو۔ وۄنۍ گژھِ اَتہِ پٮ۪ٹھ زیادٕ۔ یہِ وَلہٕ توتہِ گژھِ 1% مُشُک کَم۔ چاہے مےٚ کٔرۍتو تان، توتہِ ناو بہٕ کَرہو سرٛان۔ نوٚو لاین مےٚ پِتٕر تہٕ مام، پھکھ سۭتۍ مےٚ مورُم گام۔ کیٛاہ تہٕ مُشکا مُبارک ہو چھُ سرٛان۔ سلامت ہا سلام، یہِ چھُے اصلی ژےٚ مُبارک، نَے لگہِ یا ژےٚ دوٚپ۔ مےٚ چھِ یَژھٕ منٛدچھان۔ تو بہٕ کَڑے چپاتھ، مے چھُ مُبارک۔ کیٛازِ؟ اَز کَمہِ سۭتۍ چھُ؟ چھُکھ نہٕ، پگاہ تام بَنٮ۪کھ ژٕ نۄشہِ وول، ژٕ چھُکھ نہٕ منٛدچھان تہِ، سرٛانٕے چھُکھ نہٕ کران، ژےٚ گٔیی 47 ؤری سرٛان کرنَسٕے۔ آ، یہِ چھُ مےٚ ٹیلنٹ، اَتھ کیٛاہ ہیٚکہِ اَکھ تہٕ بیٛاکھ کٔرِتھ؟ کیٛازِ؟ ژےٚ زَن یی پگاہ لُکہٕ ہٕنٛز کوٗر گرٕ، ژٕ چھُکھ یِتھَے پٲٹھۍ بیٚہکھ ژٕ پھَکَس منٛزٕے۔ آ، یہِ مےٚ چھُ یہِ عادت۔ خانٛدرٕ دۄہ تہِ دوٚپ مےٚ تِمَن، مےٚ دوٚپُکھ، "یہِ پھَکھ کَتہِ چھُ یِوان، یہِ پھَکھ کَتہِ چھُ یِوان؟" تَمہِ ساتہٕ دوٚپ مےٚ تِمَن دِلہٕ سۭتۍ موٗجوٗب، "یہِ چھُ گُر موٗدمُت۔" مےٚ ما چھُ پَتہ، مےٚ چھُ گُرُے موٗدمُت، گُرُے بِہِتھ لَرِ۔ آ، دَلے کر ژھۄپہٕ تُہۍ۔ ژٕ تھاو نظر، یہِ چھے نہٕ وۄنۍ گورمٮ۪نٛٹَس مےٚ کُن نظر پٮ۪وان۔ ورلڈ ریکارڈ آسہِ میون گنی بُکس منٛز، ییٚمۍ نہٕ سرٛانٕے کوٚر، ییٚمۍ پھکہٕ سۭتۍ مٲرۍ اِنسان۔ ژٕ ما چھَکھ بے عقل؟ پَے ژےٚ ہیوٗ اِنسان بنایہِ ورلڈ ریکارڈ۔ اَدٕ بناو نا، نیوکلیر۔ بہٕ چھَس دَپان، مےٚ کُس تاوَن پیٚیو، مےٚ کَریٛاو تَمہِ دۄہ ژےٚ سۭتۍ، بہٕ چھَس دَپان، کٕم کٕم لٔڑکہٕ ٲسۍ مےٚ پَتہٕ پَتہٕ پَکان۔ بہٕ چھُس دَپان، یَپٲرۍ نیران تہٕ اَپٲری لٔڑکہٕ، یَپٲرۍ تہٕ اَپٲری لٔڑکہٕ۔ میٛانیو شانو پٮ۪ٹھ واتہِ نیوکلیر وَپنَس خٲطرٕ یہِ مال۔ مےٚ چھَنہٕ ژےٚ رانٛٹسہِ سۭتۍ بحث کرنس ہٮ۪کتھ۔ ژٕ کر کٲم، ژٕ تَر اَپور چایہِ کپ اکھ اگر بَنہِ۔ کر کپ دِمَے؟ گۄڈٕ کر سرٛان۔ اَتَے مانٕے۔ مےٚ ییٚلہِ پَتہٕ باسہِ بہٕ گژھٕ آرَس کُن، بہٕ چھَلہٕ تَتی کھور۔ تَتی، تَتی دیٖزِ ٹٮ۪نٛٹ یور، ییٖزِ نہٕ پھَکھ۔ آ، یہِ تَلَے کَر ژھۄپہٕ، یہِ نہ چھُنہٕ وۄنۍ چون۔ ژےٚ تھوٚوتھَس بہٕ زیادَے دَباوَس تَل۔ ژٕ اوسُکھ تہِ پھَکھ، چھُکھ تہِ تہٕ روزَکھ تہِ، بوٗزتھا؟ اَوا، نیر اُکُن۔ بہٕ لٔجِس تاونَس۔ تاونَس لوٚگُس بہٕ۔ گۄڈٕ ژٕ کوٚت درٛاوُکھ؟ آو لَگیو۔ اَوا، ژٕ کوٚت درٛاو؟ ژٕ ما ژھُنُکھ خانٛدارنہِ ژَلنٲیِتھ؟ ہتو ناو کوٚر نہٕ زار بابا، بہٕ گژھٕ سرٛان کرنہِ۔ ہاں؟ سرٛان کرنہِ ہاو گژھ۔ نو، یہِ کوٚت نہِ؟ کیٛاہ ہاو؟ سامان۔ یَتھ منٛز اوس سُہ ترٛپال وُپال، گیس چوٗلہٕ ویس چوٗلہٕ۔ نو، تَتھ کیٛاہ کَرَکھ؟ ژٕ درٛاوکھا بیوٚن گرٕ کرنہِ کِنہٕ ژٕ درٛاوُکھ سرٛان کرنہِ؟ کوٚر نہٕ یو زہر باد، أسۍ ناو گژھو ترٛپال ہٮ۪تھ گاڈٕ مارنہِ، یہِ ہاو چھُ ترٛپال ضروٗرت، یہِ ہاو وَلہٕ تَتٮ۪ن پانَس گیس چوٗلہٕ تُلُم۔ تۭر زَن لٔج زیادٕ، پَتہٕ زالَکھ توتہِ تٔتھی گیس چوٗلہٕ مےٚ، نو بیکلا، ییٚتہِ چھا کَم۔ یہِ تُلیو بہٕ سۭتۍ بُرُش دِنہٕ خٲطرٕ شانہٕ۔ نہ، مےٚ نہ چھُنہٕ بُرُش دیُن، مےٚ ہاوَے۔ یہِ ہا لَگی، یہِ ہا لَگی۔ ژےٚ چھُیا کَم؟ مےٚ راتہٕ پٮ۪ٹھ نامٲے چھُ تھوٚمُت۔ نیٚچوِس تھاو نہٕ بہٕ خبرٕے آز، بہٕ دِمہٕ ییٚتھی ییٚتھۍ لارِ منٛز ڈُنٛجہِ زٕ۔ ہتا بہٕ ہا پھسیوس، کوٚر مےٚ زہر باد، کیُتھ ٹوٹھ کوٚر نہٕ کھو۔ جانہٕ مرٕگ۔ ژھانٛٹھ ہو، ژھانٛٹھ ہو۔ ییٚتہِ ہن کۄس ژھانٛٹھ وایِن؟ ییٚتہِ ہن کٔر نہٕ یہِ تھوٚد پیٚیو کَتھ۔ زہر باد۔ یہِ چھو، بہٕ چھُسو یوٗتاہ موٚٹیومُت مَلہٕ سۭتۍ۔ 40 کملہٕ ہاو چھے نٔلۍ۔ تو مےٚ دوٚپ بہٕ اوسُس ژٔکِس نہ تاوَن۔ ژٔکِس نہ ہا پَکہٕ گٔے ہاے ڈرٛین۔ پَکہٕ گٔے کَرہوے تھَن سرٛان، پَکہٕ گٔے۔ میٛانہِ خۄدایا، ژٕے آسَکھ آز بَچٲوۍزِ۔ بہٕ کیٛاہ بہٕ چھُس کھوژان، مےٚ کیٛاہ ہتو کَتھ چھُکھ کھوژان؟ وۄنۍ کر ژٕ سرٛان، ہہ؟ کر ژٕ سرٛان، ٹِکی بہٕ چھے بِہِتھ۔ وۄتھ تھوٚد، کَتھ ترٛاوِ یَتھ پٮ۪ٹھ زنٛگہٕ؟ ییٚلہِ مےٚ پنٛنہِ خٲطرٕ اوٚن۔ کیٛاہ کرِ؟ یہِ چھُنہ مےٚ پانَس تھاوُن، بیکل مو چھُ گوٚمُت، آب زَن رَلیو مےٚ سۭتۍ۔ ییٚتہِ ہتو تیٚلہِ کۄس سرٛان کرٮ۪کھ ژٕ؟ ژےٚ کیٛازِ چھے یَتھ مٮ۪نٛگہٕ؟ مےٚ ناو چھُنہٕ یِوان سمجھ۔ ہتو سرٛان کر، کوٚر مےٚ یو زار۔ سرٛان کرٮ۪کھ نا ژٕ۔ اگر آب رَلیو مےٚ سۭتۍ، اَتہِ لَگہِ اِنڈیا پٲکِستان جنگ، یہِ نہ ہتو ٹوٹھ یوٗت گرمٕے چھُ، تَلو سرٛان کر۔ کرنو، یہِ کیٛاہ کرٕ ہا مگر یہِ ژھٕنوا ترٛٲیِتھ کِنہٕ زٲلِتھ یہِ کمل؟ ہتو پھکھ۔ ہو ٹوٹھ، کیٛاہ دِکھ سرٛان ڈٔکۍ پٮ۪ٹھ مَلہٕ پھکھ ہو چھے؟ بہٕ تَلو کر ژھۄپہٕ۔ گرم چھُ 45 ڈگری۔ ہتو بہٕ ہاوُس پانے۔ وَسہٕ کُن۔ بہٕ کَرٕ پانے۔ بہٕ نہ کَرٕ پانے، بہٕ ہا مَرَے۔ وَسہٕ۔ ہتو بہٕ ہا مَرَے۔ بہٕ ہا مَرَے۔ بہٕ ہا مَرَے، بہٕ نہ کَرَے یہِ۔ بہٕ تہِ ترٛاوَتھ یَتھ۔ یہِ کَرَے نہٕ بہٕ کینٛہہ۔ یِتھ کٔنۍ کَرٕ نہٕ بہٕ کینٛہہ۔ بہٕ کَرٕ پانے۔ آ، شاباش۔ موٗدکھا، موٗدکھا۔ کیٛاہ گوٚوُے؟ زیادٕ چھُو تُلُن؟ زیادٕ چھُو تُلُن؟ تُلُن چھو؟ موٗجوٗد۔ مےٚ گوٚو پاس اَکھ بِہِتھ۔ ژےٚ ہا گوٚو بِلکُل ٹھنٛڈ۔ ہہ؟ ژےٚ ہا گوٚو بِلکُل ٹھنٛڈ۔ مگر ٹوٹھیا کَتھ کیٛاہ آے؟ یہِ چھُ تُلُن زیادٕ۔ کیٛاہ ہے؟ تُلُن چھُ زیادٕ، بہٕ ناو کَرٕ تیٚلہِ۔ ہتو وَسہٕ کُن۔ بہٕ ہاو کَرٕ پانے۔ وَسہٕ کُن جلدی۔ کَتھ کَرٕنۍ اَتھ سۭتۍ کینٛہہ۔ کیٛاہ ہو کَتھ کَرِ؟ ژےٚ کیٛاہ چھُ؟ یہِ چھُ اَسہِ آبَس تہٕ مےٚ پانہٕ ؤنۍ کَتھ۔ کیٛاہ ہو کَتھ کَرِ؟ نیر ژٕ کُن۔ اے آبا۔ بہٕ آوُس یہِ آز لگ بگ 42 وُہٕرۍ، مےٚ چھُے نہٕ ییٚمہِ ساتہٕ بہٕ زاس تَمہِ ساتہٕ تہِ سرٛان کوٚرمُت۔ مےٚ دِ معٲفی، کُنہِ ساتہٕ ما آسہِ ہیوٚر بۄن گوٚمُت ژےٚ سۭتۍ۔ وۄنۍ ییٚلہِ سورُے کَرِکھٕے تۭر لٔگِتھ، مگر مسلہٕ تُلزِ نہٕ کینٛہہ۔ ہتو ٹوٹھ، آبہٕ سۭتۍ کَس ووت مسلہٕ، آز نا وۄنۍ وۄتھی مےٚ حظ چھُ بروسہٕ، مےٚ چھُ بروسہٕ، مےٚ ما ہیٚکہِ ؤتھِتھ۔ ژٕ ہاو گوکھ باورٕ شاید۔ بسم اللہ الرحمن الرحیم۔ وَسہٕ۔ بسم اللہ۔ وَسہٕ۔ یہِ کیٛاہ؟ دِم نا ڈُنٛجہِ۔ ہے؟ دِم نو ڈُنٛجہِ۔ ہتو، یہِ کَتھ ترٛووٕ تھرماکول گرٕ سَنان کُن؟ کرنو أتھۍ پٮ۪ٹھ کر۔ اورٕے گام وٕچھان، مو منٛدچھان۔ ہُمو چھُ وٕچھان، یِمن باسیو زَرِ، یہِ چھُ أمِس زورے کرناوان سرٛان۔ زَن چھُ شُر۔ ٹوٹھ زَنان مۄہنی وٕچھان ٹوٹھ۔ ڈُنٛجہِ دِ، ڈُنٛجہِ دِ، ڈُنٛجہِ دِ۔ چلو وٕچھُن حال۔ یَس ہسا ؤژھ ژوٚٹ۔ تُل، تُل، ڈُنٛجہِ دِ۔ بہٕ حظ چھُس پانے، کھس ژٕ ہیوٚر وۄنۍ۔ جلدی دِ، یِمو چھُ کھس ژٕ ہیوٚر۔ کر جلدی۔ ژٕ کیٛاہ چھُکھ پٮ۪ٹھَے وَسان؟ کر جلدی۔ نو گوٚبریا، یی چھا آسان آب؟ نو مےٚ نَے زَن باسنٕے، مےٚ چھُ پیٚٹھ یا بونہِ پَکان کینٛہہ۔ ہتو وۄتھ۔ یہِ واریاہ سہل اوسمُت۔ ہتو وۄتھٕ تھوٚد، سُہ ہا گوٚو آبٕے خۄشٕک۔ سُہ کوٚت گوٚو؟ سُہ ہا ژوٚل ناگٕے نیٖرِتھ، ژوہر ناگ اوس موشوٗر حظ۔ مگر ژٕ کیٛاہ گوٚکھ رُت؟ آو۔ تو مَلہٕ پَلہٕ فنا۔ تو پیوٚم زہر۔ مگر اکھ کتھ وَنَے، ژوہر ناگ نا اوس زانٛہہ گوٚمُت خۄشٕک، آز گوٚو۔ یہِ حظ چھِ نٔنۍ قۄدرت، مےٚ ہا باسان مےٚ ما نِنۍ دٔریاے جہلِمس منٛز ژھٕنٮ۪م ترٛٲوِتھ کَرن تَتھ خۄشٕک۔ بہٕ حظ درٛایَس بوٚڑ بار مِشیٖن أنٛدٕرۍ کِنۍ۔ مگر کوٚر مےٚ یہِ زہر باد، کنہِ تاوَے ہۄکھنایہِ مےٚ۔ ہتو ٹوٹھ، مگر ژےٚ حظ چھے جسمٲنی کیپسٹی واریاہ۔ مےٚ حظ چھُ، مےٚ چھُ دٔریایہِ چیٖلِم نٮ۪کھ ژٕ چٮ۪تھ یِتھَے پٲٹھۍ۔ کوٚر مےٚ یہِ زہر باد، وۄتھ تھوٚد گرٕ ہا گژھو، نتہٕ کھسہِ ییٚتہِ ناگ بارِ، یِمو کھننایہِ یہِ کِہُر۔ ہتو ژےٚ ہا لٔجی تۭر مو مےٚ ہا گوٚو قہر، مےٚ ہا گٔے حرکت۔ ہہ؟ میانہِ نیٚچوِ، مےٚ چھُ بہٕ مَرناوُن۔ لَگہِ ؤنِتھ 7 7، 8 8 تہٕ 9 9 مُبارک ہو چھی، ژےٚ چھُتھ کوٚرمُت سرٛان، لٔسۍ۔ ہے، بہٕ ہاے لوٚگُس زَن پاورَس۔ کیٛازِ؟ تۄہہِ مےٚ ناے روٗد نہٕ أچھَن گاش۔ یہِ چھُ گژھان گۄڈٕنِکہِ لَٹہِ سرٛان کَران نا، یہِ چھُ گژھان۔ تہٕ لَگہِ ؤنِتھ ہمسایہِ چھُم کَران مُبارک۔ دوٚپُکھ، مُبارک چھُ، بۄنہٕ آو سہلاب تہٕ مگر سرٛان کوٚر۔ تَتھ ہے گوٚو آبٕے غٲب۔ یِمن چھے پَے لٔجمٕژ۔ تو تی ٲسۍ نہٕ وَنان۔ تو لگیو وۄنۍ، مےٚ کوٚر سارنٕے رِشتہٕ دارن فون، بیٚیہِ کوٚرُم بٲے لالَس، یُس وۄنۍ اخبارَس منٛز چھِ کٲم کران۔ تۄہہِ کوٚر یہِ زہر باد، بٲے لالَس کوٚر تۄہہِ کوٚر فون، سُہ کیٛاہ دِژ اخبارَس، سُہ کیٛاہ دِی منٛدچھایہِ نا۔ مےٚ دوٚپُس، یہِ ہسا یہِ، یِتھ پٲٹھۍ دیٖزِ اخبار، وۄنۍ چھِ أسۍ رِشتہٕ دار وٕچھِتھ ییٖتِس کالَس تہٕ وۄنۍ تِم یِن یور، مُبارکَس یِن نہٕ۔ ہَتَے بہٕ ہَے ژَٹَکھ زنٛگہٕ ییٚتہِ۔ أتھی پٮ۪ٹھ یورَے یِن، ییٚلہِ نہٕ میٛانہِ مُشکہِ پھَکھ وِزِ یِن، وۄنۍ کوٚتُے یِن مُشکہِ وِزِ؟ تو کیٛاہ گوٚو ژےٚ وٕنکٮ۪ن چھُ ماڈٲرٕن؟ یورٕ نا، مےٚ گوٚژھ چون بوے لَگُن اَتھِ، نَکھٕ وٲتۍ ٹھٔسۍ، یِمَن نَکھٕ والٮ۪ن ما ٹھٔسۍ مےٚ نا اخبار، تیٚلہِ چھُس نہٕ کِہیٖنۍ۔ تو بہٕ اَنہٕ ژوٗر کٔرِتھ ٲسٕس منٛز۔ تَتہِ چھا پوٚکُن؟ ژےٚ کٔرٕے مےٚ وۄنۍ چھا ییٚتٮ۪ن؟ کَتھ۔ یُکُن یُکُن کیٛاہ چھےٚ پَکان؟ یہِ باسیو وۄنۍ اَکھ مُشُک مےٚ نا۔ نہ، پَکان اِنسانَس نِش کُس چھُ بیٚہوان؟ نہ، وۄنۍ چھا گژھِ ییٚتٮ۪ن دَفعہ؟ تہٕ بہٕ وَنَے یی، بہٕ آیَس تۄہہِ مُبارکَس، مےٚ شیہلے وٲنِج لَگے، مےٚ اوس دِلَس پٮ۪ٹھ پَل ہیوٗ یِمَن ؤرِیَن۔ نہ، لَگے آسی نا۔ اَوا۔ آسی یے مارناونُک چھُ مےٚ پلان۔ وۄنۍ اگر ژٕ مَرکھ تہِ توتہِ دَپن لُکھ، سرٛان اوسُن کوٚرمُت۔ ہَتَے، مےٚ اگر گولہِ یِن، ژٕ گژھکھ خۄش۔ نَے، تُہۍ کیٛاہ چھُو میٛٲنی وَتھ لَگے وَتھ تَر اَپور، مےٚ مَتھ کٔرۍتو ییٚتٮ۪ن وۄنۍ تنٛگ بوٗزتھا۔ اَدٕ بہٕ تُلہٕ، بہٕ وَنَے یہِ مُشُک چھُ وٕنکٮ۪ن یِوان، بہٕ وَنَے یی۔ یی نَے؟ اَہَن۔ اَدٕ کیٛاہ؟ زَن چھَس لیٹریٖن تہٕ پھَکھ نِیَم۔ نہ، تُل تَمہِ کھۄتہٕ بَتَر، تُل وۄنۍ بیٚہہ۔ چھا تَتٮ۪ن ہَتَے؟ تُل، تُل بیٚہہ۔